شیعہ چھِ حرمن منٛز گژھان، قبرن پٮ۪ٹھ گژھان، اَمہِ پتہٕ یِمن قبرن ہٕنٛز عبادت کران، یِمن قبرن سجدٕ کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکثر تہٕ بیشتر چھِ أسۍ وٕچھان، شیعہ یُتھُے کُنہِ حرمِ معصومس پٮ۪ٹھ واتان چھِ، اور وٲتِتھ چھِ یِم اتنسن سجدٕ انجام دِوان۔ یتھ خٲطرٕ یِمن سوال چھِ یِوان کرنہٕ کہِ یِم ہسا چھِ أمِس معصومس سجدٕ کران۔ یتنسن کرو أسۍ گۄڈنِچ کتھ یہِ عرض کہِ سجدٕ چھِ فقط تہٕ فقط للہ۔ خدایس ورٲے ہٮ۪کو نہٕ أسۍ کٲنٛسہِ أکِس تہِ سجدٕ کٔرِتھ کِہیٖنۍ، چاہے سُہ پتہٕ امام ٲسۍتن، معصوم ٲسۍتن یا رسول ٲسۍتن۔ البتہ ییٚلہِ کٲنٛسہِ أکِس انسانس نعمت چھُ خداوندِ کریم عطا کران، یہِ انسان چھُ وۄتھان، یہِ چھُ سجدے شکر انجام دِوان۔ تہٕ معصومین کرام تہٕ یِہِنٛدۍ یِم ضریح، یِہِنٛدۍ یِم حرم وغیرہ چھِ سانہِ خٲطرٕ بزرگ ترین اکھ نعمت۔ یُتھُے اکھ شیعہ اتھ جایہِ واتان چھُ، اکھ پیروکار محب اہل بیت اتھ جایہِ واتان چھُ، یہِ چھُ سجدے شکر انجام دِوان۔ اتنسن چھُ یہِ سجدے شکر انجام دِوان کہِ خدایا، ژےٚ دیُتُتھ مےٚ توفیق کہِ بہٕ ووتُس یتھ جایہِ، نہ کہِ أمِس معصومس چھِ سجدٕ کران۔